کانٛہہ تہِ عبادت قبوٗل گژھنہٕ خٲطرٕ چھِ ترٛےٚ شرط۔ بہٕ چھُس یہِ بار بار بیان کران۔ گۄڈٕنیُک اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، دوٚیِم اخلاص، ترٛیٚیِم طریٖقے رسول صلی اللہ علیہ وسلم۔ ژےٚ چھے تَمے طریٖقہٕ عبادت کرٕنۍ، یُس طریٖقہٕ ہووُے، یُس طریٖقہٕ بووُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا اللہ تعالیٰ سٕنٛز ذِکِر کرو۔ اللہ چھُ پانے کبریا، لا الہ الا اللہ۔ اللہ چھُ پانے کبریا، لا الہ الا اللہ۔ کر یاد صبح و گدا، لا الہ الا اللہ۔ انور ونان پانس چھُے میون رہبر سُے نبی، طٰہٰ یاسین مصطفیٰ، لا الہ الا اللہ۔ سۭتۍ سۭتۍ اوس اعتراف کران، اے انورا، یِنہٕ ژےٚ رسول کریم صلی اللہ علیہ وسلم سُنٛد محبت رب العالمین سٕنٛدِس محبتس پٮ۪ٹھ غٲلب یی۔ حقیقت چھےٚ یِہوٚے کہِ ٹوٹھ چھُے تھاوُن محمد رسول اللہ صلی اللہ علیہ وسلم، مگر یاد تھٲوزِ، تٔمِس پٲدٕ کرن وول، تٔمِس سوزن وول چھُ ذاتِ پاکہِ حضرت اللہ۔ لہذا مسلمانو، من مات، یُس موٗد، یعلم، اور زانان اوس، انہ لا الہ الا اللہ، کہِ میون معبودِ برحق چھُ ذاتِ پاکہِ حضرت اللہ، دخل الجنہ۔ تٔمۍ سٕے کرِ جنتس دٲخل ذاتِ پاکہِ حضرت اللہ۔ ربا، یہِ جماعت کرُن جنتس دٲخل بلا مسلک و جماعت۔ لہذا مسلمانو، یہِ نہٕ جماعتُک محبت غٲلب یِیو، یہِ نہٕ کٲنٛسہِ عٲلمہٕ سُنٛد محبت غٲلب یِیو، یہِ نہٕ دٔپِو، میون مول، میون بٕڈبب اوس حنفی، بہٕ روزٕ تٔتھۍ طریٖقس پٮ۪ٹھ، میون بٕڈبب اوس اہل حدیث، بہٕ روزٕ تٔتھۍ طریٖقس پٮ۪ٹھ۔ نہ، نہ، قرآنِ مجیدٕچ تعلیٖم چھو، اگر تۄہہِ کُنہِ چیٖزس منٛز اختلاف گوٚو، فردوہ الی اللہ والرسول، سُہ اختلاف أنۍزیو در خدمت حضرت اللہ، سُہ اختلاف أنۍزیو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کامیاب تہٕ کامران کَرِوٕ ذاتِ پاکہِ حضرت اللہ۔ یہِ چھِ گۄڈٕنِچ علامت۔ ییٚمِس اللہ تعالیٰ سُنٛد محبت چھُ آسان، سُہ چھُ پنٕنۍ زبان رب العالمین سٕنٛدِ ذِکرِ سۭتۍ تر تھاوان۔